السلام علیکم۔ کینٛہہ نفر حظ چھِ یَتھ گاڑِ ژوٗر کران، یہِ چھِ اَتھ منٛز نِوان اکھ موبایل، بیٚیہِ چھِ نِوان یہِ کینٛہہ پونٛسہٕ کیش۔ یہِ کینٛہہ نفر، تُہۍ وٕچھُن، اگر أمِس کانٛہہ زانان آسہِ، سُہ کرِ اَسہِ سۭتۍ رٲبطہٕ۔ بیٚیہِ کٔرِو یہِ پوسٹ زیادٕ کھۄتہٕ زیادٕ شِیر، تِکیٛازِ أمۍ نیوٗ موبایل تہٕ بیٚیہِ نِیِن کیش۔ کانٹیکٹ نمبر دِمو أسۍ أکیٛاہ اَتھ، تہٕ بیٚیہِ تُہۍ کٔرۍزیو اَسہِ سۭتۍ کانٹیکٹ، یُس أمِس زانان آسہِ۔ أکیٛاہ یہِ نفر حظ چھُ۔ أکیٛاہ یہِ نفر کھسہِ کہِ وٕنی گاڑِ، یہِ چھِ اَتھ منٛز ژوٗر کران۔ موبایل یہِ 500۔ موبایل، مےٚ چھُنہٕ ٹٮ۪نشَن۔ کینٛہہ چھُنہٕ پَرواے۔ أمِس آسہِ کانٛہہ نَتہٕ کانٛہہ زانان۔ نیر آرام سان۔ تِکیٛازِ یہِ پوسٹ کٔرِو تُہۍ واریاہ تہٕ واریاہ شِیر۔ أکیٛاہ، سُہ تہِ کھسہِ نا۔ کھسہِ کیٛاہ وَنہِ؟ تُہۍ وٕچھِو، یہِ کِتھ پٲٹھۍ چھِ گاڑِ کھسان، پَتہٕ چھِ اَتھ منٛز موبایل تہِ نِوان، بیٚیہِ چھِ نِوان یہِ پونٛسہٕ، بیٚیہِ چھِ نِوان کیش۔ أکیٛاہ ووٚتھ یہِ تھوٚد، ژاو أکیٛاہ گاڑِ منٛز۔ أکیٛاہ وٕچھِو، کِتھ پٲٹھۍ چھِ یہِ مَتان گاڑِ۔ چھِ موبایل تہِ نِوان، بیٚیہِ چھِ نِوان کیش، پونٛسہٕ نِوان۔ 2500 رۄپیہِ چھِ آسان۔ وٕچھُن کِتھ پٲٹھۍ چھِ یہِ مَتان۔ دۄنوَے اَتھٕ بٔرۍ أمۍ اوٗرۍ۔ وٕچھِو۔ یہِ کیٛاہ درٛاو یہِ۔ ژوٚل حظ ژوٚل، درٛاو۔